أزیُک ٹاپِک چھُ نعت، اَمیُک پوٗنٛژِم شعر۔ تھزر کوٚر عطا ذاتِ پاکن یِمن، تِمن سۭتۍ پانے سپُد ہم کلام۔ مطلب، اللہ تعالیٰ ہن کوٚر محمد صٲبس تیوٗت تھزر تہٕ بجر عطا زِ اللہ تعالیٰ سپٕدۍ تِمن سۭتۍ پانہٕ ہم کلام۔ یہِ چھُ اَمہِ شعرُک مطلب۔ وۄنۍ چھُ شعر نمبر شیٚیِم۔ حقن بخُش قرآن تہٕ کوثر یِمن، تہٕ محموٗد یِمنٕے عطا گوٚو تمام۔ اَمیُک مطلب چھُ، قدرتن کوٚر قرآن شریف محمد صلی اللہ علیہ وآلہ وسلم صٲبس پٮ۪ٹھے نٲزِل تہٕ حوض کوثر تہٕ کوٚرُن تِمنٕے عطا، تہٕ تمام تعریف تہٕ کٔرِ اللہ تعالیٰ ہن حضوٗرنٕے عطا۔ شعر نمبر سٔتِم چھُ وۄنۍ۔ شاہ أسۍ چھِ غمگیٖن، شفاعت کٔرِو، چھُ اَسہِ فخر، کیٛاہ کم چھُ تِہُنٛدُے غلام۔ اَمیُک مطلب چھُ، غمگیٖن صٲب چھِ ٲخری شعرس منٛز حضوٗرن کُن عطا کران زِ اے بادشاہ دو عالم، أسۍ چھِ غمگیٖن تہٕ لاچار، تُہۍ کٔرِو شفاعت۔ اَسہِ چھُ سٮ۪ٹھاہ فخر زِ اَسہِ چھُ تِہُنٛد غلام آسنُک بجر عطا سپُدمُت۔